سۭتۍ۔ اَکوے جواب چھُ مےٚ شاہد عمرانَس نِش دیُن۔ شاہد عمران صٲبَس سۭتۍ ییٚلہِ نیگوسیشن گٔے نا ڈسٹرکٹ ایڈمنسٹریشن گاندربل، DC صٲب یُس تَمہِ ساتہٕ شفقت اقبال اوس۔ ہاں، ہاں۔ نیگوسیشن چھِ گٔمٕژ کہِ شاہد عمران دِیہِ صرف 50 لَچھ رۄپیہِ۔ ٹھیٖک چھا حظ؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ شاہد عمران صٲب چھُ 50 لَچھ رۄپیہِ دِوان، ٹھیٖک چھا حظ؟ ہاں، ہاں، ہاں۔ مگر شاہد عمران صٲبَس چھُ اَمہِ پَتہٕ حظ یُن مکان یِمَن بَنٲیِتھ۔ سُہ مکان آو نہٕ وٕنیُک تام بَناونہٕ کِہیٖنۍ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مےٚ وَن تہٕ حظ اَکھ چیٖز، میٛانہِ بایا، لۄکُٹ بوے چھُکھ ژٕ مےٚ، کہِ چاہے بہٕ ہٮ۪کَے بہٕ گوٚبرا تہِ ؤنِتھ، میٛانہِ گوٚبرا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، شاہد عمرانَن کٔر نا یہِ سٹوری آز برونٛہہ 9 رٮ۪تھ؟ بِلکُل، بِلکُل کٔر مےٚ۔ تَمہِ پَتہٕ آسہٕ تِم بٔچی بیٚیہِ تِتھٕے کرور پتی ٲسِتھ چھِ تِم، آسہٕ تِم بِچارِ، مطلب، بہٕ وَنَے ژےٚ، مطلب، کیٛاہ وَنَے بہٕ ژےٚ، واریاہ پَتھ حالت چھِ تِہٕنٛز۔ شاہد عمرانَس اوس نا یہِ حق بَنان، 9 رٮ۪تَن منٛز دِیہِ ہے سُہ تور نظر۔ بِلکُل، بِلکُل۔ اگر نہٕ شاہد عمران پانہٕ واتہِ کِہیٖنۍ، میٛٲنۍ کَتھ بوٗزِ پوٚز، کیٛازِ أمِس چھِ کنٹیکٹس واریاہ زیادٕ، یہِ چھِ مصروٗفیات آسان۔ شاہد عمرانَس چھِ تَتہِ رِپوٹر پَنُن کشمیٖر ٹاونُک، کیٛاہ تِم ہیٚکہِ نا سُہ تٔمِس 9 رٮ۪تَن تور سوٗزِتھ؟ ژٕ وٕچھ تِمَن بَچَن ہٕنٛز حالت کیٛاہ چھِ۔ کیٛاہ یہِ کَتھ چھا کنفرم کہِ 9 رٮ۪تَن منٛز چھُنہٕ تورٕ شاہد عمران کٕہٕنۍ تہِ تور ووتمُت؟ بہٕ چھُس جِناب تی وَنان، بہٕ چھُس سۄے کَتھ وَنان تۄہہِ۔ بہٕ وَنَے وۄنۍ کیٛازِ چھُنہٕ۔ ییٚلہِ مےٚ تِمَن بٔچِیَن پرُژھ، دوٚپمَکھ، تۄہہِ مکان بَنوو نہٕ شاہد عمرانَن، یُتھُے مےٚ تِم فون چھِ کَران۔ اوترٕ چھِ گژھان، ییٚمہِ ویٖڈیو برونٛہہ چھِ یہِ کَتھ گژھان، یہِ چھِ آز برونٛہہ 10 دۄہ گژھان کَتھ۔ دوٚپُکھ، "سر، کوئی مکان نہیں بنایا ہے، مکان ویسا کا ویسے ہے جیسا نومبر میں تھا۔" اور جب میں بھی وہاں پہ نومبر میں گیا، مےٚ وٕچھ تِم لَبہٕ ژور تَتھ کھٲلِتھ، پَتہٕ ییٚلہِ بہٕ راتھ گوس نا بیٚیہِ، سُہ چھُ تیُتھُے مکان۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، شاہد عمران گوٚو نہٕ پانہٕ کِہیٖنۍ۔ شاہد عمرانَس تہِ ییٖتیٛاہ کنٹیکٹس چھِ، یہِ ہیٚکہِ نا کٲنٛسہِ سوٗزِتھ، تَلہ تِمَن دِیِو بٔچِیَن نِش نظر؟ بِلکُل، بِلکُل۔ شاہد عمرانَن دیُت نہٕ مکان بَنٲیِتھ بِلکُل کِہیٖنۍ، بلکہِ تَتہِ چھِ مکان خٲطرٕ آمٕتۍ نقدی 5 لَچھ رۄپیہِ تہِ حظ۔ کَتھ بوٗزِ پوٗرٕ۔ بیٚیہِ اوس تَتہِ مٹیٖریل آمُت، أکۍ ٲسۍ دِتمٕتۍ زٕ گاڑِ سیرِ، دوٚپمُت اوسُن، یِم گوٚو میٛانہِ طرفہٕ فری، بیٚیہِ دِتۍ تاکھ، بیٚیہِ دِتۍ سیرِ، بیٚیہِ دِتۍ، سوری، بیٚیہِ دِتۍ یِم باجِر۔ ژٕ وَن تہٕ مےٚ، مٹیٖریل تہِ آو تورٕ فری، ٹھیٖک چھا حظ؟ شاہد عمران صٲبَس پَزِ نا توتہِ نظر دِنۍ، یہِ مکان یہِ کوٗتاہ گوٚو تیار؟ وِنٹر یی پگاہ بیٚیہِ، تِم بٔچی چھِ بیٚیہِ تِژھے، موج تِہٕنٛز چھِ موٚمٕژ، مول چھُ جیلَس منٛز، ان بچوں کو پھر سے کوئی پوچھنے والا نہیں ہے۔ جب پرسوں انہوں نے مجھے کال کیا، جب میں وہاں پہ گیا، وہ ویسی کی ویسی ہیں بیچاری، اور میں نے ان سے پوچھا، ابھی ویڈیو بھی دیکھ سکتے ہو، بہٕ چھُس تِمن پرٛژھان، شاہد عمران آو نا یور؟ دوٚپُن، أسۍ حظ چھِ تٔمِس ڈیلی کران فون، سُہ چھُ وَنان، آج آؤں گا، کل آؤں گا، پرسوں آؤں گا، ترسوں آؤں گا، پھر ان 9 مہینے میں آیا نہیں ہے۔ یہ ویڈیو مےٚ وَن تہٕ خدا کے لیے، خدا کے لیے، اگر میں کہیں جگہ غلط ہوں، مجھے کل پھانسی دے دو۔ خدا کے لیے، اگر میں غلط ہوں، اگر تُہۍ مےٚ دِیِو ثٲبِت کٔرِتھ سُہ چھُ غلط، بہٕ منٛگہٕ شاہد عمرانَس کھۄرَن تَل حظ معٲفی، سٲرسٕے عوامَس برونٛہہ کَنہِ، سوشل میٖڈیاہَس پٮ۪ٹھ، سارنٕے میٖڈیاہَس پٮ۪ٹھ۔ لیکن اگر شاہد عمران غلط ہوگا، بہٕ وَنہٕ نہٕ شاہد عمرانَس ژٕ منٛگ مےٚ معٲفی، نہ۔ بہٕ چھُس شاہد عمرانَس اپیٖل کران، تِمَن غریٖب کورٮ۪ن دِ مکان۔